تۄہہِ چھا اکھا ونان بخاریس منٛز چھُ حدیث مبارک ییٚتی تۄہہِ؟ یا اوس سُہ دِوان کرٛٮ۪کھ، ہے، بخاریس منٛز چھُ۔ پتہٕ ہسا آو شخص، پتہٕ گوٚو سُہ قبرِ پٮ۪ٹھ۔ اگر بخاریس اندر نیرِ نا یہِ حدیث، بہٕ پکس پتہٕ پتہٕ۔ أزکہِ پٮ۪ٹھٕ ییٚتی چھُس چیلنج۔ اگر بخاری منٛز نیرِ سُہ، سُہ ہسا آو پتہٕ، پتہٕ ہسا اوس بخاریس منٛز، پتہٕ ہسا بیوٗٹھ سُہ قبرِ پٮ۪ٹھ تہٕ قبرِ منٛز گٔے آواز، حضرت علیَن بوٗز، انا للہ و انا الیہ۔ یِم گٔے، یہِ وَنیو مےٚ پٔتمہِ لٹہِ، یِم گٔے ابو ٹرار، ٹر ونن والٮ۪ن ہٕنٛدۍ بب۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، دپان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، میانہِ یارو، اتھ چھُ منتہا، اوے ونان اتٮ۪ن چھِ انتہا۔ یہِ بۄن کھسان، تمیُک تہِ چھُ انتہا، یعنی اعمال بۄن کھسان، تِمن ہُنٛد تہِ انتہا۔ یہِ ہیٚرِ وسان، تمیُک تہِ چھُ اتے پٮ۪ٹھ انتہا۔ اوے چھِ اتھ ونان سدرۃ المنتہا۔ یہِ چھُ اینڈ۔ امہِ ہیوٚر چھُنہٕ اتھ معاملس اندر۔ مگر یہِ وننہٕ یِوان، جبریل علیہ الصلوۃ والسلامن کوٚر امہِ پتہٕ بیان، ژٕ گژھِ حض پانے، امہِ پتہٕ حض دزن مےٚ پر۔ یہِ چھُنہٕ کُنے حدیث سۭتۍ ثٲبت، یہِ چھُ اپُز۔ اتھ چھنہٕ کٕہٕنۍ دلیل، بلکہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ییٚمہِ ساتن توٚتن تام گوٚو مےٚ سۭتۍ سدرہ ہیوٚر، کوٚتس تامتھ؟ ثم عرج بی حتی لمستوی اسمع فیہ صراف الاقلام۔ مےٚ ہسا بوٗز قلمن ہٕنٛز آہٹ، یعنی یہِ فرشتہٕ لیکھان ٲسۍ حُکم، تمِچ آہٹ تہِ بوٗز گوشِ مبارک محمد۔ اوٚتن تام تہِ اوس جبریل علیہ الصلوۃ والسلام سۭتۍ محمد عربی صلی اللہ علیہ۔ وۄنۍ یِم ونان یہِ جبریل علیہ الصلوۃ والسلام، تِم چھِ اپُز ونان۔ اصل چھُ تِمن بدل چیٖز کرُن ثٲبت۔ تِم چھِ دپان، اتہِ پٮ۪ٹھ ہسا اوس بدل نفر سۭتۍ۔ سُہ کُس اوس؟ تٔمِس ہسا اوس ناو رفرف۔ نعوذ باللہ، کُنے نہٕ دلیل۔ تٔمِس اوس ناو رفرف۔ ہے، رفرف کُس اوس؟ دپان شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ کوٚر بیان، یہِ اوسُس بٕے۔ شانہٕ دارس دستگیرن، ہاں؟ پانے خبر کم واہیات، یتھ نہٕ دلیلٕے، یتھ نہٕ دلیلٕے، از رویہِ حدیث، از رویہِ قرآن۔ یَوٕ چھُ اکھا ونان بخاریس منٛز چھُ حدیث مبارک ییٚتی تۄہہِ۔ یَوٕ اوس سُہ دِوان کرٛٮ۪کھ، ہے، بخاریس منٛز چھُ۔ پتہٕ ہسا آو شخص، پتہٕ گوٚو سُہ قبرِ پٮ۪ٹھ۔ اگر بخاریس اندر نیرِ نا یہِ حدیث، بہٕ پکس پتہٕ پتہٕ۔ أزکہِ پٮ۪ٹھٕ ییٚتی چھُس چیلنج۔ اگر بخاری منٛز نیرِ سُہ، سُہ ہسا آو پتہٕ، پتہٕ ہسا اوس بخاریس منٛز، پتہٕ ہسا بیوٗٹھ سُہ قبرِ پٮ۪ٹھ تہٕ قبرِ منٛز گٔے آواز، حضرت علیَن بوٗز، انا للہ و انا الیہ۔ یِم گٔے، یہِ وَنیو مےٚ پٔتمہِ لٹہِ، یِم گٔے ابو ٹرار، ٹر ونن والٮ۪ن ہٕنٛدۍ بب۔ یِمن چھنہٕ پَیی آسان أسۍ کیٛاہ ونان۔ گۄڈٕ چھُ سُنتِ مبارکٕے بٕتھِس پٮ۪ٹھ، پتہٕ کیٛاہ واز پرو لُکن؟ گۄڈٕ گوٚژھ سُنتن پٮ۪ٹھ وُترُن، گۄڈٕ گوٚژھ پتہ آسُن گۄناہ ثواب گوٚو کیٛاہ، پتہٕ گوٚژھ لُکن واز پرنہِ نیرُن۔ بہرحال، مُسلمانس پزِ یتھ دورس اندر روزُن باہوش حواس، بہٕ کیٛاہ چھُس بوزان تہٕ مےٚ کیٛاہ چھُ پرنہٕ یِوان۔ بہرحال، جبریل علیہ الصلوۃ والسلام اوس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔